بسم اللہ الرحمن الرحیم۔ یہِ چھُ کلاس فٔسٹ، مضموٗن چھُ اُردو، عنوان چھُ آز اَسہِ الفاظ لکھنے میں حروف کی بدلتی ہوئی شکلیں۔ گُریو، أسۍ چھِ پَران آز یہِ، اَسہِ پوٚر وٕنیُک تام بے، بیٚیہِ پے چہِ بدلتی ہوئی شکلیں۔ آز چھُ اَسہِ لیکھُن تے چہِ بدلتی ہوئی شکلیں۔ گوٚبریو، تییَس چھِ مُختٔلِف شکلہٕ۔ تے ییٚلہِ أسۍ لیکھان چھِ الگ، سُہ چھُ یِتھ پٲٹھۍ آسان، یَتھ أسۍ وَنو پَنٕنۍ پٲٹھۍ فُل تے تہِ۔ گوٚبریو، ییٚلہِ أسۍ یہِ تے شکلہٕ بدلاوان چھِ، یہِ تے چھِ یِوان اکثر ٲخرَس پٮ۪ٹھ استعمال کرنہٕ۔ یعنی أسۍ لیکھو یِتھ کٔنۍ رے الف را تے، رات، بے الف با تے، بات، سِن الف سا تے، سات۔ یِتھَے پٲٹھۍ یُس یہِ تے چھُ، اوٚڑُے تے، یہِ چھِ لیکھان أسۍ یِتھ پٲٹھۍ، تے دال تَد۔ بیٛاکھ چھُ یِتھ پٲٹھۍ، یہِ شکل گٔیَس تے جیٖم تَج۔ بیٛاکھ شکل گٔیَس تے رے تَر۔ بیٛاکھ شکل چھَس تے سیٖن، یہِ چھِ یِوان، یہِ تے شکل چھِ زیٖٹھٕے پَہَم یِوان لیکھنہٕ۔ پَتہٕ گوٚوُس بیٛاکھ منٛز باغ، الف کھے تے رے اَکھتَر، اَکھتَر۔